السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھُ سون ٹاپِک گرٛامرٕکۍ اصوٗل، یعنی کانٛہہ تہِ زبان بولنہٕ یا پرنہٕ خٲطرٕ کِمن چیٖزن چھِ أسۍ، کِمن قواعدن، کِمن قانوٗنن تہٕ کِمن اصوٗلن ہٕنٛز ضروٗرت چھِ پٮ۪وان۔ تہٕ أسۍ کرو سٹارٹ پٮ۪ٹھ شروٗعات۔ گۄڈٕنیُکُے چیٖز یُس چھُ گرٛامرٕ خٲطرٕ یا کُنہِ تہِ زبان بولنہٕ خٲطرٕ، پرنہٕ خٲطرٕ، چھِ تَمِکۍ الفابیٹ یعنی اَچھر ہٕنٛز ضروٗرت پٮ۪وان۔ اَچھر کیٛاہ گٔے، الفابیٹ کیٛاہ گٔے؟ کانٛہہ تہِ زبان بولنہٕ تہٕ پرنہٕ خٲطرٕ چھِ آواز آسٕنۍ ضروٗری۔ پرٛٮ۪تھ کُنہِ زبٲنۍ چھِ پنٕنۍ مخصوٗص آواز آسان۔ لیکھنہٕ برٛونٛہہ بنے تِمے آواز اَچھر۔ یعنی کہِ کانٛہہ تہِ زبان ٲسۍتن، دُنیہٕچ کانٛہہ تہِ زبان بولنہٕ تہٕ پرنہٕ خٲطرٕ چھِ تَمہِ زبانہِ ہٕنٛدۍ مخصوٗص آواز، تَمہِ زبانہِ ہٕنٛدۍ اَچھر، تَمہِ زبانہِ ہٕنٛدۍ الفابیٹ آسٕنۍ ضروٗری۔ الفابیٹ کیٛاہ گٔے؟ یِتھ پٲٹھۍ أسۍ اِنٛگلِشَس منٛز وٕچھو، A B C D وغیرہ، یا اُردوٗوَس منٛز الف ب ت وغیرہ، یِتھَے پٲٹھۍ کٲشرَس منٛز الف ب چھِ أسۍ استعمال کران، یا آواز استعمال کرو أسۍ، زبر کرو استعمال، ا، ا، ٲ، ای، یِم چیٖز، یِم چھِ الفابیٹَس منٛز یِوان۔ تَمہِ پَتہٕ دُنیاہَس منٛز چھِ کینٛہہ تِم تہِ زبان یِم صرف بولنہٕ چھِ یِوان، پَرنہٕ چھِنہٕ یِوان کینٛہہ، لیکھنہٕ چھِنہٕ یِوان کینٛہہ، کیٛازِکہِ تِمَن زبانَن منٛز چھِنہٕ مخصوٗص اَچھر موٗجوٗد کِہیٖنۍ۔ وۄنۍ پَکو أسۍ برٛونٛہہ کُن، اَمہِ پَتہٕ چھِ لفظ یِوان، یعنی اَچھر یُس چھُ، اَچھرٕ پَتہٕ چھِ لفظ یِوان۔ یعنی ییٚلہِ یِمَے اَچھر رَلاووکھ سیٖکوینسہِ منٛز، صحیح ترتیٖبَس منٛز، اَتھ چھِ بَنان لفظ، وٲڈ چھِ بَنان۔ یعنی اَچھرَن ہٕنٛدِ رَلنہٕ سۭتۍ چھُ لفظ بَنان۔ مثلاً کیف، ت، الف، ب، یِم ییٚلہِ أسۍ صحیح ترتیٖبَس منٛز رَلٲے أسۍ، اَتھ بَنیٛاو کِتاب، یعنی اَتھ بَنیٛاو لفظ بَنیٛاو۔ یعنی لفظ گوٚو ییٚلہِ أسۍ اَچھر، ییٚلہِ أسۍ الفابیٹ صحیح ترتیٖبَس منٛز پانہٕ ؤنۍ جوڑو، اَتھ چھِ بَنان لفظ۔ لفظن ہٕنٛدۍ چھِ زٕ قٕسٕم۔ کٲشرِس منٛز اگر أسۍ کَتھ کَرو، أسۍ چھِ کَران کٲشِر زبانہِ ہٕنٛز کَتھ، کٲشِر زبانہِ ہٕنٛز گرٛامَر چھِ أسۍ پَران۔ لفظن ہٕنٛدۍ چھِ زٕ قٕسٕم۔ اَکھ گوٚو موٗل لفظ، بیٛاکھ گوٚو ڈٲلمٕتۍ لفظ۔ موٗل لفظ کیٛاہ گوٚو؟ موٗل لفظ گوٚو سُہ لفظ یِمن نہٕ چھَل ہٮ۪کو کٔرِتھ، یعنی یِم نہٕ بدلٲوِتھ ہٮ۪کو کِہیٖنۍ، یِمن أسۍ رَدٕ بدل ہٮ۪کو کٔرِتھ کِہیٖنۍ۔ مِثال کے پوش، پوش ہٮ۪کوٕے نہٕ بدلٲوِتھ کِہیٖنۍ، اَتھ ہٮ۪کوٕے نہٕ رَلٲوِتھ کِہیٖنۍ، اَتھ ہٮ۪کوٕے نہٕ کانٛہہ اَچھر برٛونٛہہ کِنۍ جوٗڑِتھ کِہیٖنۍ، یُس کیٛاہ یہِ بدلہِ۔ یا قلم چھُ، کُل چھُ، زوٗن چھُ، بیتر چھُ، بیتر گوٚو وغیرہ۔ کٲشرِ منٛز چھِ بیتر لگان، ایٹسٹرا یِتھ پٲٹھۍ أسۍ اِنٛگلِش منٛز لیکھان چھِ۔ شاباش، پٔکِو برٛونٛہہ کُن۔ پَتہٕ گوٚو دوٚیِم قٕسم گوٚو ڈٲلمٕتۍ لفظ، یعنی تِم لفظ یِم موٗل لفظن ہٕنٛدۍ ژَٹہٕ واٹ تہٕ رَلنہٕ سۭتۍ بَنیمٕتۍ آسَن تہٕ یِمَن أسۍ چھَل ہٮ۪کو کٔرِتھ۔ مِثال کے طور پر چھُ لفظ چھُ شُر، یہِ چھُ موٗل لفظ۔ یہِ شُر ہٮ۪کون أسۍ بدلٲیِتھ، اَتھ بَناوو أسۍ شُرِل۔ رُت، رٕژر، یعنی سُہ لفظ یُس أسۍ بدلٲیِتھ ہٮ۪کون، یعنی یَتھ کانٛہہ أسۍ بیٛاکھ اَچھر، بیٛاکھ الفابیٹ برٛونٛہہ کُن رَلاوو سۭتۍ، یُس معنیَس منٛز بدلہِ، یعنی معنی بدلہِ تَمیُک۔ ٹھیٖک چھُ۔ پَتہٕ گوٚو بیٛاکھ یُس مِلوُن لفظ گوٚو، کَمپٕلیکٕس وٲڈ۔ یِم گٔے تِم لفظ یِم زِ موٗل لفظ رَلاونہٕ سۭتۍ بَنان آسَن، مثلاً سفید پوش۔ وٕچھِو سا گوٚبرو، یِم گٔے تِم لفظ یِم موٗل لفظ رَلاونہٕ سۭتۍ بَنان آسَن۔ سفید پوش، یعنی موٗل لفظ چھُ پوش، اَتھ رَلوو أسۍ برٛونٛہہ کِنۍ بیٛاکھ لفظ سفید، یہِ بَنیٛاو سفید پوش۔ یعنی زٕ لفظ رَلٲے اَسہِ پانہٕ ؤنۍ، بَنیٛاو کَمپٕلیکٕس، بَنیٛاو، یعنی مِلوُن لفظ، یعنی زٕ لفظ رَلٲے اَسہِ۔ گاش تارُک، تارُک کیٛاہ چھُ؟ یہِ چھُ موٗل لفظ، اَتھ رَلوو اَسہِ گاش سۭتۍ، بَنیٛاو گاش تارُک۔ وۄزُل گۄلاب بیتر۔